گُزریومُت لۄکُٹ۔ یُس گُزریومُت چھُ، سُہ کَتہِ چھُ؟ یا سُہ چھُ، اَسہِ چھُ اقبالَس سۭتۍ سُہ فوٹو، تٔمۍ سٕے وَن۔ یِم چھِو تۄہہِ ناظریٖن أسۍ وِجوَلز ہاوان وٕنکیٚنَس ڈاوُن ٹاوُن پٮ۪ٹھٕ، ییٚتٮ۪تھ آز اَکھ فوٹوَن ہُنٛد اَکھ بُہُر چھِ مِلیمٕژ۔ یہِ چھَنہٕ وۄنۍ اَسہِ پَتہ، یہِ چھا تٲویٖز کٔرمٕتۍ، مگر یَتھ منٛز چھِ درٛامٕتۍ کینٛہہ فوٹوگراف، یِم گُزریمٕتۍ تہِ چھِ، یِم آیڈٮ۪نٹِفاے چھِ گٔمٕتۍ۔ أسۍ چھِو تۄہہِ وِجوَلز ہاوان، یہِ وٕچھِو کۭتیٛاہ فوٹوگراف چھِ۔ أسۍ ہٮ۪کو نہٕ وۄنۍ یِتھ کٔنۍ رِویٖل کٔرِتھ یِم سٲری فوٹوگراف کینٛہہ، مگر یَتھ منٛز چھِ تقریٖباً کم سے کم چھِ 1000-2000 فوٹو چھِ۔ یہِ وٕچھِو تُہۍ، وِجوَلز چھِ ہاوان، یَتھ منٛز چھِ کینٛہہ باسان اَسہِ تٲویٖز نُما تِمَے کاکد ہی۔ تہٕ واریاہ ڈاکیومٮ۪نٛٹ چھِ یَتھ منٛز، أڑۍ کٔرۍ یِمو آیڈٮ۪نٹِفاے، أڑۍ چھِ گُزریمٕتۍ۔ تہِ وٕچھتو تُہۍ، تٲویٖز نُما چھِ یَتھ منٛز کیٛاہ تھانٮ۪تھ۔ تہٕ ویٖڈیو کٔرِو شِیر، یہِ چھُ ڈاوُن ٹاوُن۔ تَلہٕ حظ اُکُن پَہَن پٔکِو۔ یَتھ منٛز چھِ بَچہِ لۄکٕٹۍ لۄکٕٹۍ، یَتھ منٛز چھِ بُزرگ، تمام۔ مےٚ چھُ باسان شہرٕکۍ فوٹو چھِ یَتھ منٛز۔ یہِ چھَنہٕ وۄنۍ اَسہِ پَتہ، یہِ چھا کٲنٛسہِ فوٹوگرافرَن دِتمٕتۍ دٲرِتھ، مگر اَتھ منٛز چھِ کینٛہہ تٲویٖز نُما چیٖز تہِ۔ وۄنۍ چھِ ییٚتٮ۪تھ لُکھ لگاوان قیاس، یہِ ہسا چھِ، مےٚ باسان چھِ سحرٕ قٕصہٕ۔ تہٕ یِم وِجوَلز چھِ ہاوان تۄہہِ، وٕچھِو تُہۍ، تھوڑا پَکھ دوٗر، یہِ گژھِ نہٕ آیڈٮ۪نٹِفاے گژھُن کینٛہہ۔ یہِ وٕچھِو تُہۍ، یَتھ منٛز کۭتیٛاہ فوٹوگراف چھِ۔ دوٗرِ دوٗرِ پٮ۪ٹھ پَکھ برونٛٹھ۔ یہِ وٕچھِو تُہۍ، کۭتیٛاہ فوٹوگراف چھِ یِم۔ یہِ چھُکھ اَتٮ۪تھ دٲرِتھ ژھُنمُت، خبر کُس نفر چھُ آمُت، تٔمۍ چھُ شاید دٔریاوَس اوسمُت ژھُنمُت دٲرِتھ، مگر یہِ چھُنہٕ دٔریاوَس منٛز چھُنہٕ یہِ گوٚمُت کینٛہہ۔ ویٖڈیو کٔرۍزیو شِیر، تاکہِ وٕچھِو تُہۍ، یَتھ منٛز چھِ کینٛہہ تٲویٖز نُما چیٖز تہِ چھِ یَتھ منٛز۔ یہِ کیٛاہ وٕچھِو تُہۍ، تَمہِ حِساب چھُ گژھان شک، یہِ ہسا چھُ کٲنٛسہِ پیٖر ویٖر سُنٛد یا سحرٕ قٕصہٕ چھُ۔ یَتھ منٛز چھِ واریاہ فوٹوگراف۔ کُس تام ٲسِو نا تُہۍ وَنان بابہٕ ڈیمُک چھُس بٮ۪مار اوس اوترٕ؟ آ، نہٕ، أڑۍ چھِ آیڈٮ۪نٹِفاے، یہِ کَتہِ چھُ بسان؟ یہِ کَتہِ بسان یہِ؟ یہِ کَتہِ چھُ بسان؟ زیٖنمر۔ وٕچھِو تُہۍ، أسۍ ہاوو، دَپان یہِ ہسا چھُ زیٖنمر آیہِ، یہِ کُس چھُ أمِس اورٕ؟ دَپان أمِس چھُ گژھان خوٗن کم، تہِ حظ؟ تہٕ أمۍ سُنٛد فوٹوگراف تہِ چھُ، وۄنۍ ہٮ۪کو نہٕ أسۍ پوٗرٕ ہٲوِتھ کینٛہہ، یَتھ منٛز چھِ واریاہ فوٹوگراف۔ یہِ چھُ مےٚ باسان پوٗرٕ شہرٕکۍ فوٹوگراف چھِ یَتھ منٛز، الگ الگ، لۄکچٮ۪ن لۄکچٮ۪ن کورٮ۪ن ہِنٛدۍ، بٔچِیَن ہِنٛدۍ فوٹوگراف۔ تہٕ ویٖڈیو کٔرِو شِیر، تاکہِ یَتھ منٛز چھِ واریاہ، أکیٛاہ چھُ فیملیَن ہِنٛدۍ تہِ چھِ فوٹوگراف۔ یہِ وٕچھِو تُہۍ یَپٲرۍ، وٕچھِو حظ تُہۍ۔ یہِ چھُ پوٗرٕ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ رِویٖل کٔرِتھ یِم فوٹوگراف کینٛہہ۔ کیٛاہ ٲس دٔلیٖل جِناب؟ السلام علیکم۔ أسۍ حظ چھِ صُبحٲے چھُ نفر اوسمُت زٲنہٕ کلس پٮ۪ٹھ پکان، اَتہِ چھِ کٔمۍ تام فوٹوگراف چھٔکۍمٕتۍ۔ یُتھُے أسۍ اَتھ چھان بیٖن چھِ کران، اَتھ منٛز چھِ واریاہ کینٛہہ یِم زانوکھ تہِ، یِم پوٚتُس تَتھ منٛز بٮ۪مار تہِ چھِ۔ صحیح۔ تُہۍ چھِو وَنان کٕم تام چھِ کیٛاہ تام گُزریمٕتۍ۔ بیٚیہِ چھِ کینٛہہ گُزریمٕتۍ حظ، ییٚلہِ ییٚتٮ۪تھ کانٛہہ چھُ یِوان شناختس، تہِ چھِ وَنان، اَسہِ حظ چھُ یہِ گُزریومُت، یہِ حظ اوس عورتہٕ دورٕ چھُ گُزریومُت۔ ٹھیٖک۔ أمِس حظ گٔے ہنٛگتہٕ منٛگ گوٚو أمِس کیٛاہ، یہِ حظ ؤری درٛاس، پانٛژھ رٮ۪تھ درٛاس تہٕ یہِ چھُ گُزریومُت۔ چوٗنٛکہِ یِم چھِ سٲری، یَتھ منٛز چھِ تِم تہِ۔ ٹھیٖک، ٹھیٖک۔ یہِ عقلہِ ہُنٛد چھُ تقاضہٕ۔ فی الحال یہِ ہسا چھُ سحرٕ قٕصہٕ، تٲویٖز قٕصہٕ۔ ٹھیٖک، یہِ کُن پَہَن پٔکِو تُہۍ۔ کیٛازِ کہِ یَتھ منٛز چھُ تٲویٖز تہِ سۭتۍ۔ ٹھیٖک، نہ، یہِ گوٚو نا آیڈٮ۪نٹِفاے۔ یَتھ منٛز چھُ تٲویٖز تہِ، مگر یِم ہسا چھِ واریاہ فوٹو لۄکٹٮ۪ن ہٕنٛدۍ، مستوٗراتَن ہٕنٛدۍ۔ أکیٛاہ چھُ یہِ نفر، ییٚمِس سۭتۍ گٔے اَسہِ کَتھ۔ ییٚمۍ ووٚن، مےٚ نسا چھَنہٕ پَیی یہِ فوٹوگراف کَتہِ چھُ میٛانہِ گَرِ منٛز درٛامُت۔ ییٚمِس لٔڑکَس سۭتۍ گٔے اَسہِ کَتھ، یہِ کَتیُک اوس؟ رَناواریُک۔ نہ، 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 یہِ چھُنہٕ ییٚتیُک اوس، اَپٲرۍ قلمدان۔ یہِ ییٚمۍ سُنٛد گوٚو اَسہِ، أکیٛاہ یہِ، ییٚمِس سۭتۍ گٔے اَسہِ کَتھ۔ یَتھ منٛز چھِ واریاہ فوٹوگراف، تَلہٕ دوٗرِ پٮ۪ٹھ ہاو ژٕ۔ یَتھ منٛز چھِ تیٖتیٛاہ فوٹوگراف، تہٕ لُکھ تہِ چھِ پریشان۔ ٹھیٖک، کۭتیٛاہ زٲنِوُکھ تُہۍ؟ کۭتیٛاہ، کۭتیٛاہ؟ ہے، یِم ہسا چھِ بِچارٕ بٮ۪مار، واریاہ زانوکھ تہِ اَتھ منٛز۔ مانان یہِ چھُ بٮ۪مار۔ ٹھیٖک۔ حالانکہِ خانٛدرُک چھُ فوٹو۔ ٹھیٖک۔ یُس بٮ۪مار آسہِ، یُس مٮ۪نٹٔلی اَنساوُنٛڈ آسہِ، تٔمِس آسہِ نہٕ خانٛدر گوٚمُت۔ گوٚو تَمہِ پَتہٕ چھُ أمِس گوٚمُت کینٛہہ حٲدثہٕ، یہِ چھِ اَنساوُنٛڈ حظ۔ ٹھیٖک۔ أکیٛاہ کَتیُک چھُو تُہۍ وَنان؟ یہِ چھُ شاید گِرگر محلہٕ چھِ حظ۔ ٹھیٖک، یِم فوٹوگراف ہاوو نہٕ أسۍ کینٛہہ۔ تہٕ ویٖڈیو کٔرۍزیو شِیر، یَتھ منٛز چھِ واریاہ فوٹوگراف۔ بیٚیہِ چھِ یَتھ منٛز تٲویٖزَس رِلیٹِو حظ، وٕچھِو حظ۔ تٲویٖز وٲویٖز چھا کینٛہہ؟ رِلیٹِو، اَہَن حظ، یہِ کیٛاہ چھُنا، یہِ کیٛاہ چھُ؟ ٹھیٖک۔ وٕچھ حظ، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ حظ چھُ؟ ٹھیٖک۔ فوٹو ہٲیزیو نہٕ کینٛہہ۔ وٕچھ حظ۔ یِم چھِ وٕچھِو۔ بٔڑِس پیمانَس پٮ۪ٹھ، یہِ چھُنہٕ لۄکُٹ قٕصہٕ کینٛہہ، یہِ چھُ یہِ بٔڑِس کٔمۍ دیُت پیمانَس۔ دٲرِتھ کٔمۍ دیُت اَتٮ۪تھ؟ یہِ چھُ، اَسہِ چھُنہٕ پَتہ کینٛہہ۔ اَسہِ دیُت نفرَن صُبحٲے، دوٚپُن، ییٚتہِ حظ چھِ یِتھ کٔنۍ تہٕ یہِ۔ وۄنۍ چھُ اَسہِ کٔدلَس پٮ۪ٹھ چھُ اَسہِ کیمرا تہِ شاید آسہِ لٔگِتھ، یا یِمو لوگمُت آسہِ، تِمَن آسہِ نیرِ أمِس CC footage. ییٚتٮ۪تھ چھِ وٕنکیٚنَس یِم لُکھ خوف و دہشتَس منٛز، کیٛازِکہِ سحرٕ پیٖر، تۄہہِ چھُو پَیی کٔشیٖرِ منٛز کیٛاہ چھُ وادی کشمیٖرَس منٛز وٕنکیٚنَس۔ وٕچھِو تُہۍ یَتھ منٛز کۭتیٛاہ چھِ۔ ناو چھُ فوٹوَن پٮ۪ٹھ چھُ، ٹھیٖک۔ صُبحٲے آو اَکھ لٔڑکہٕ، بہٕ لوگ، دوٚپُس، ہے، ژٕ چھُے مٲلۍ سُنٛد فون۔ یہِ، سُہ چھُ وٕچھان، تٔمِس چھِ گَرِکۍ ژور، مگر دوٚپُس، ژےٚ کیٛاہ دٔلیٖل گَرَس منٛز؟ دوٚپُن، مےٚ چھُ مول بٮ۪مار۔ ٹھیٖک، ٹھیٖک۔ حالانکہِ سُہ زانان بہٕ تٔمۍ سُنٛد مول۔ تٔمۍ سُنٛد مول زانان، سُہ اوس اَصٕل۔ فوٹو ما یِوان؟ پَرُس تام اوس یہِ، سُہ اوس، سُہ چھُ، ٲدۍ چھُ وَنان، سُہ چھُ بٮ۪مار، صحیح بٮ۪مار۔ یۄس سُہ فوٹو تہِ درٛاوا یَتھ منٛز؟ اَہَن حظ۔ یَتھ منٛز چھِ لُکھ، یہِ وٕچھِو تُہۍ، واریاہ چھِ۔ أکیٛاہ آے کٕم تانٮ۪تھ تہِ وٕچھِنۍ، یہِ وٕچھِو تُہۍ۔ یَتھ منٛز چھِ واریاہ فوٹوگراف تیٖتیٛاہ ماجٮ۪ن، بیٚنٮ۪ن ہِنٛدۍ، کورٮ۪ن ہِنٛدۍ۔ اَکھتُے چھُ یَتھ منٛز حظ کارڈ۔ تھٲیِو تُہۍ کارڈ وارڈ، ایڈریس مہٕ ؤنِو تُہۍ کٔمۍ سُنٛد چھُ۔ ایڈریس مہٕ ؤنِو تُہۍ کینٛہہ۔ یَتھ منٛز درٛاو اَکھ اَسہِ بِل وِل تہِ کینٛہہ، مگر أسۍ ہٮ۪کو نہٕ، سۄ چھِ وۄنۍ پُلیٖسٕچ کٲم۔ فی الحال کے طور پر تہِ CCTV camera تہِ چھُ ییٚتٮ۪تھ، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کَنفٲرٕم کینٛہہ۔ أسۍ چھِ وَنان، یہِ ہیٚکہِ ٲسِتھ فوٹوگرافر سُنٛد، مگر یِم چھِ وَنان یَتھ منٛز ہسا چھِ تٲویٖز نُما چیٖز تہِ۔ مگر یَتھ منٛز اگر یہِ فوٹوگرافر سُنٛد آسہِ، یہِ فوٹوگراف کِتھ کٔنٮ۪تھ آو؟ یہِ دَپان مےٚ ہسا اوس یہِ گَرِ یہِ فوٹوگراف۔ أکیٛاہ ییٚمِس سۭتۍ گٔے اَسہِ کَتھ، بہٕ چھُس أمِس سۭتۍ وَنان، ییٚمِس سۭتۍ مےٚ کَتھ گٔے۔ تہٕ مٔزیٖد وٕچھِو تُہۍ یَپٲرۍ حظ، یَپٲرۍ چھِ سٲری ییٚتٮ۪تھ پریشان، لۄکٹٮ۪ن لۄکٹٮ۪ن بٔچِیَن ہِنٛدۍ فوٹوگراف چھِ یَتھ منٛز، تہٕ تٲویٖز نُما چیٖز تہِ چھِ کینٛہہ۔ وٕچھِو تُہۍ، بہٕ ہاوٕ تۄہہِ تِم چیٖز۔ یہِ کیٛاہ چھِ تٲویٖز نُما چیٖز، یہِ کیٛاہ وٕچھِو، یہِ کیٛاہ چھِ تٲویٖز نُما چیٖز تہِ۔ واریاہَن ہِنٛدۍ فوٹوگراف چھِ یَتھ منٛز، خانٛدرَن ہِنٛدۍ فوٹوگراف، یہِ وٕچھِو تُہۍ۔ یہِ کیٛاہ چھِ تٲویٖز نُما چیٖز۔ ٹھیٖک، خانٛدرَن منٛز ہِنٛدۍ فوٹو چھِ، أڑۍ چھِکھ پرنٹ آوُٹ کٔڑمٕتۍ، تِتھی تِتھی فوٹو چھِ۔ وٕچھتو تُہۍ کۭتیٛاہ فوٹوگراف چھِ اَسہِ۔ اللہ تعالیٰ کٔرِنۍ رحم، أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کینٛہہ، مگر تۄہہِ چھِ پَے، یہِ وادی کشمیٖرَس منٛز چھِ، وٕچھِو حظ، تُہۍ چھِو فیملی پوٗرٕ۔ وٕچھِو، بہٕ تھاوٕ یَتھ پٮ۪ٹھٕ کینٛہہ، یہِ چھِ پوٗرٕ فیملی۔ وٕچھِو، یہِ چھِ ییٚکیٛاہ پوٗرٕ فیملی، یَتھ چھِ بٔچی ؤچی، ییٚکیٛاہ چھِ یَتھ منٛز یہِ فیملی پوٗرٕ۔ بٔچی ؤچی چھِ سورُے فیملی ہُنٛدُے فوٹو۔ یہِ کیٛاہ چھِ تٲویٖز نُما چیٖز تہِ یَتھ منٛز؟ تۄہہِ چھِ پَیی وادی کشمیٖرَس منٛز چھِ سحرٕ گٔری چھِ وٕنکیٚنَس چلان۔ تہِ وٕچھِو تُہۍ، یہِ آز چھُ کُس تام شخص آمُت، أمِس آ دٔریاوَس یِم دِتمٕتۍ دٲرِتھ۔ اہن حظ، خبر کَتہِ آسن آبَس تہِ گٔمٕتۍ، اَسہِ کَتہِ چھِ پَے؟ ٹھیٖک، یہِ اوس بوٚٹھسٕے پٮ۪ٹھ یہِ اوس روٗدمُت۔ روٗدمُت بٔٹھسٕے پٮ۪ٹھ۔ دَپان یہِ ہسا چھُ أمۍ دیُتمُت دٔریاوَس منٛز دٲرِتھ، یُس شخص چھُ اوسمُت، اللہ تعالیٰ کٔرِنۍ سارنٕے ہدایت، یُس شخص چھُ یہِ اوسمُت، تٔمۍ چھُ یہِ دیُتمُت دٔریاوَس منٛز دٲرِتھ۔ مےٚ چھَنہٕ پَتہ، بہٕ چھُس بیٚیہِ وَنان، یہِ ہسا ہیٚکہِ کٲنٛسہِ فوٹوگرافر سُنٛد تہِ ٲسِتھ، مگر یَتھ منٛز یِم چیٖز چھِ نیران، اَمہِ تَل چھُ شک گژھان، اَتھ منٛز چھِ کینٛہہ تٲویٖز تہِ درٛامٕتۍ، تہٕ تَمہِ حِساب چھُ گژھان شک، یہِ ہسا چھُ کٲنٛسہِ یُس سحرٕ ویرٕ قٕصہٕ چھُ، تی ہسا چھُ یہِ۔ وٕچھِو تیٚلہِ 10 مِنٹ نزدیٖک ژٕ یہِ دوٗرِ پٮ۪ٹھ، وٕچھِو تُہۍ فوٹوگراف کۭتیٛاہ چھِ اَتھ منٛز۔ اَتھ منٛز چھِ تیٖتیٛاہ فوٹوگراف، تہٕ ویٖڈیو کٔرِو شِیر۔ سٲری چھِ ییٚتٮ۪تھ وٕچھان وٕنکیٚنَس، کٲنٛسہِ ما چھُ رِشتہٕ دار سُنٛد کانٛہہ فوٹو، کٲنٛسہِ ما چھُ کٲنٛسہِ ہُنٛد۔ یَپٲرۍ وٕچھِو تُہۍ، سٲری آے وٕنکیٚنَس یوٚتَتھ وٕچھنہٕ خٲطرٕ۔ یہِ چھُو تۄہہِ ویٖجوَل ہاوان أسۍ وٕنکیٚس شہرِ سرینگر پٮ۪ٹھَے۔ ییٚتٮ۪تھ آز درٛاوا کٲنٛسہِ؟ کُس چھُ؟ کُس درٛاو؟ تَلہٕ حظ یہِ کُنہِ۔ تھاو حظ نو، لیڈیٖزَن بُتھ ما آو؟ وٕچھ حظ، ییٚکیٛاہ ییٚمِس درٛاو یہِ رِلیٹِو۔ ییٚکیٛاہ درٛاو أمِس رِلیٹِو۔ تۄہہِ تہِ درٛایو حظ کانٛہہ؟ وٕچھِو، ییٚکیٛاہ مےٚ ہوو فوٹوگراف، دَپان یہِ ہسا چھِ رِلیٹِو مےٚ۔ تۄہہِ کوٚروٕ أمِس فون رِلیٹِو؟ کیٛاہ وَنان؟ أکیٛاہ سُہ یی یوٗرۍ۔ سُہ یی یوٗرۍ، ہا، ییٚکیٛاہ چھِ کۄس تام سٲنۍ بیٚنہِ چھِ، یہِ چھِ رِلیٹِو أکِس۔ وۄنۍ ہٮ۪کو نہٕ، یَتھ منٛز چھِ تیٖتیٛاہ فوٹوگراف، کورٮ۪ن ہِنٛدۍ فوٹوگراف چھِ یَتھ منٛز۔ تہٕ ویٖڈیو کٔرۍزیو شِیر۔ تھاو حظ ژٕ۔ ہر کانٛہہ فوٹو روزِ تَتھ پٮ۪ٹھ۔ نَتہٕ گژھِ یِتھ پٲٹھۍ۔ تہٕ واریاہ چھِ یَتھ منٛز دَپان، یِمَن وَننہٕ مُطٲبِق چھِ یِم وَنان، واریاہ ہسا چھِ اَتھ منٛز بٮ۪مار، أڑۍ ہسا چھِ، اَڑٮ۪ن چھُ خوٗن گژھان کَم، تِتھۍ تہِ چھِ، تہِ حظ، تِتھۍ چھا کینٛہہ ییٚتہِ؟ دَپان، ہا؟ تَلہٕ حظ یُکُن پَہَن تہِ عامر ژٕ یہِ نزدیٖک۔ زیٖنۍ مَرٕکِس کیٛاہ دٔلیٖل؟ زیٖنۍ مَرُک کیٛاہ اوس وَنان؟ تٔمِس حظ چھِ دَپان خوٗن گژھان کَم، منٛزٕ گژھان زیادٕ، تۄہہِ منٛزٕ کَمہِ گژھان ووٚنوٕ یہِ؟ کَم۔ تٔمۍ سٕنٛدۍ ماستٕر بٲے۔ اچھا، زیٖنۍ مَرُک۔ اہن حظ، آ۔ تٔمِس کوٚر مےٚ فون حظ۔ ییٚکیٛاہ چھِ اَکھ اَکھ فوٹو چھُ۔ بہٕ اوسُس پَنُن فوٹو وٕچھان ییٚتٮ۪تھ، کٲنٛسہِ رِشتہٕ دار سُنٛد ما نیرِ۔ تیٖتیٛاہ فوٹوگراف چھِ ییٚتٮ۪تھ۔ فی الحال چھِنہٕ مےٚ، أسۍ ہٮ۪کو نہٕ کَنفٲرٕم ؤنِتھ، مگر ییٚمہِ حِساب اَتھ منٛز کینٛہہ تٲویٖز نُما چیٖز چھِ نیران، تٔتھۍ حِسابَس منٛز چھُ لُکَن گژھان شک و شُبہ۔ کورٮ۪ن ہِنٛدۍ فوٹوگراف، لۄکچَن بٔچِیَن ہِنٛدۍ فوٹوگراف، تہِ واریاہ چھِ اَتھ منٛز چیٖز۔ أسۍ ہٮ۪کو نہٕ وۄنۍ اَتھ منٛز ؤنِتھ، کٲنٛسہِ پٮ۪ٹھ اِلزام لگٲیِتھ۔ کُس اوس تۄہہِ؟ کٔمِس حظ درٛاو؟ وَلہٕ حظ، وَلہٕ حظ۔ کٔمۍ سُنٛد درٛاو تۄہہِ؟ پَکھ حظ یُکُن۔ ہے، مےٚ چھُنہٕ کھوژُن۔ کٔمۍ سُنٛد درٛاو؟ ییٚکیٛاہ کوٚڑ أمۍ پَنُن فوٹوگراف، بہٕ ہاوٕ نہٕ شخص۔ ییٚکیٛاہ کوٚڑ أمۍ فوٹوگراف، یہِ کٔمۍ سُنٛد درٛاے ژےٚ یَتھ منٛز؟ پَننُے حظ۔ اچھا، یہِ چھا چون فوٹو؟ یہِ کَتہِ اوسُے ژےٚ یہِ فوٹو؟ گرِ حظ، یہِ چھُ ٹیپَس منٛز۔ یہِ چھُ أمِس گرِ اوسمُت لگٲیِتھ المارِ منٛز ٹیپَس پٮ۪ٹھ۔ یہِ کیٛاہ چھُ أمۍ سُنٛدُے فوٹو؟ وٕچھ حظ۔ وٕچھ حظ۔ تُہۍ کَتہِ حظ چھِو بسان؟ گُرگَر محلہٕ۔ کیٛاہ باسان گرِ تۄہہِ کینٛہہ پریشٲنی وریشٲنی؟ مےٚ چھِ آسان پرٛابلِم پانَس، زنٛگہِ وَنٛگہِ گژھان ہُپٲرۍ یَپٲرۍ۔ زنٛگہِ وَنٛگہِ گژھان۔ تُہۍ کِتھ کٔنۍ آیوٕ یوٚتَتھ وٲتِوٕ؟ مےٚ بوٗز یِتھَے کٔنۍ فوٹوگراف تہٕ۔ ٹھیٖک، وٕچھِو تُہۍ، ییٚمۍ تہِ وٕچھ پَنُن فوٹوگراف اَتھ منٛز، ییٚمۍ۔ ژےٚ چھُتھا دیُتمُت یہِ فوٹوگراف کٲنٛسہِ؟ کٲنٛسہِ نہٕ، یہِ چھُ لٲگتھٕے کیٛاہ لَبہِ پٮ۪ٹھ۔ یہِ چھُ دَپان لَبہِ پٮ۪ٹھ چھُ اوسمُت أمِس یہِ۔ ژےٚ ژھانٛجوتھ یہِ فوٹو، یہِ کَتہِ اوس؟ یادٕے ما چھُ آسان گَرِ کٔرِتھ۔ یہِ کیٛاہ چھُ وٕچھِو، یہِ کیٛاہ درٛاو فی الحال یہِ نفر۔ یہِ آسہِ زانان أمِس۔ تَلہ کُس چھُ؟ مےٚ یہِ چھُ پردٕ کٕنان۔ ٹھیٖک۔ نایٹُک تہِ درٛاو کُس تام، یَتھ منٛز چھُ ہر کُنہِ ڈاوُن ٹاوُنُک، یہِ تہِ درٛاو فی الحال، ییٚمِس تہِ درٛاو پَنُن فوٹوگراف۔ مگر اکثریت چھےٚ ڈاوُن ٹاوُنٕچ۔ اللہ تعالیٰ کٔرِن رحم پَنُن، یِمَن تہِ کٔرِن پَنُن رحم، کیٛازِکہِ رحم کَرَن وول چھُ خۄداے۔ وٕچھِو تُہۍ، ییٚتٮ۪تھ چھِ سٲری یِوان وٕنکیٚنَس وٕچھنہِ، سٲنۍ فوٹوگراف تہِ ما چھِ۔ پَتھ پَکھ، پَتھ پَکھ بیٚیہِ۔ کٔمۍ سُنٛد درٛاو، کٔمۍ سُنٛد درٛاو؟ مِنہٕ۔ ٹھیٖک۔ یہِ چھِ نایٹہِ بسان۔ نایٹُک۔ وٕچھِو تُہۍ، یہِ چھِ پوٗرٕ فیملی۔ یہِ چھِ کۄس تام جان فیملی۔ یَتھ منٛز چھِ نۄش تہِ أمِس، ہَش تہِ چھِ۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ رِویٖل کٔرِتھ یَتھ پٮ۪ٹھ فوٹوگراف کینٛہہ۔ وۄنۍ کیٛاہ کٔمۍ سُنٛد ہاوٕ بہٕ یَتھ منٛز؟ یِم ما گژھن یَلہٕ، ما گژھن، مُمکِن چھُ۔ مگر یَتھ منٛز چھُ تھوڑا پروسیجر، أسۍ چھِنہٕ یَژھان فوٹوگراف ہاوُن سارنٕے ہُنٛد کینٛہہ۔ وٕچھِو تُہۍ یہِ کیٛاہ چھُ۔ کَتٮ۪تھ چھُ لیکھِتھ؟ نہ۔ وٕچھِو تُہۍ، یہِ کیٛاہ چھُ یہِ فوٹو؟ یہِ چھُ پوٗرٕ فیملی ہُنٛد فوٹو۔ وٕچھِو، یہِ چھِ پوٗرٕ فیملی۔ وٕچھِو، ییٚتہِ چھِ سٲری لوٗکھ گٔے وٕنکیٚس جمع۔ تہٕ اچانک چھُ کُس تام نفر آمُت، ییٚمہِ دٔریاوَس منٛز چھُ دِژومُت دٲرِتھ۔ واریاہو کٔڑۍ ییٚتٮ۪تھ رِشتہٕ دارَن فوٹوگراف۔ پَتہٕ کوٚرُکھ تِمَن رِشتہٕ دارَن فون، تۄہہِ کَتہِ اوسوٕ یہِ فوٹو؟ دَپان چھِ، مےٚ چھَنہٕ پَیی گَرِ کِتھ کٔنۍ گوٚو یہِ ژوٗرِ۔ گویا کہِ أسۍ وَنو اَتٮ۪تھ، یَتھ منٛز چھِ ماجہِ، بیٚنہِ، أسۍ چھِ وۄنۍ دُبہٕ کوٗشِش کَران، أسۍ چھِنہٕ یَژھان ہاوُن کینٛہہ۔ اللہ تعالیٰ ییٚژھِن سارنٕے رحم کٔرِن، پَنُن فضل کٔرِن، ستر کٔرِن۔ سٲری چھِ ژھانٛڈان وٕنکیٚس فوٹوگراف ییٚتٮ۪تھ۔ تہٕ ویٖڈیو کٔرۍزیو شِیر، أسۍ چھِو تۄہہِ شہرِ سرینگر پٮ۪ٹھ یِم ویٖجوَلز ہاوان۔ آز چھُ کُس تام شخص آمُت، کیٛاہ باسان چھُ تۄہہِ؟ تہِ حظ؟ ہا؟ کیٛاہ حظ چھِو تُہۍ وَنان؟ مس چندن تہِ کٔرۍزیو حِصہٕ۔ پوٚز چھُ۔ چندن تہِ کٔرۍزیو حِصہٕ، ییٚتٮ۪تھ لوٚگ نا رش۔ رش لوٚگ نا، اَتھ منٛز چھُ پَتہٕ فِٹ نہٕ گژھان۔ درٛاوا تۄہہِ، درٛاوا کٲنٛسہِ رِشتہٕ دار سُنٛد؟ نہ، نہ، اَسہِ درٛاو نہٕ۔ یِم چھِ سٲری ژھانٛڈان وۄنۍ کٲنٛسہِ یارَس دوستَن سُنٛد یا رِشتہٕ دارَن منٛز۔ مہرازَن تام چھا؟ وٕچھ حظ ژٕ، یہِ کیٛاہ چھُ؟ ییٚمِس چھُ مہرازَس مالٕے لٲگِتھ۔ مگر یہِ چھِ ڈاوُن ٹاوُن کُے پیٖس۔ وٕچھِو۔ وٕچھ حظ ژٕ۔ یہِ چھُ مہراز۔ شکل ما آو؟ یہِ چھُ مہراز، یہِ کُس چھُ؟ أمِس کیٛاہ دٔلیٖل چھِ؟ ہاں؟ أکیٛاہ چھُ نوٗر باغُک کُس تانٮ۪تھ، وٕچھتو تُہۍ، دَپان أمِس چھِ وَنان داوٗد، أکیٛاہ کوڑی کیمپ، یہِ زانان نا ژٕ؟ ییٚکیٛاہ چھُ داوٗد صٲب، ییٚکیٛاہ چھُ مہراز۔ کُس یا یہِ؟ ییٚکیٛاہ چھُ کُس تام داوٗد صٲب، وۄنۍ چھُ پرٛزناوان۔ یہِ چھُ کُس تام مہراز، مال وال ہٮ۪تھ چھُ یہِ۔ یہِ ما چھُ کُنُے؟ ییٚتٮ۪تھ چھِ وۄنۍ سٲری کَڑان، وٕچھان رِشتہٕ دار سُنٛد، یارَس دوستَس سُنٛد کانٛہہ فوٹو ما چھُ ییٚتٮ۪تھ۔ مگر یَتھ منٛز چھِ کینٛہہ تٲویٖز نُما چیٖز تہِ درٛاے یَتھ منٛز، وٕچھِو تُہۍ۔ تہٕ بیٚیہِ ییٚمِس ییٚمِس اَسہِ کنٹیکٹ کوٚر، ییٚمۍ سُنٛد فوٹو یَتھ منٛز درٛاو، سُہ چھُ وَنان، میٛانہِ گَرِ کِتھ کٔنٮ۪تھ درٛاو یہِ فوٹو؟ تَمہِ تَلہٕ تہِ چھُ شک گژھان۔ أسۍ وَنان چھِ، یہِ چھُ فوٹوگرافر سُنٛد کٲنٛسہِ ہُنٛد۔ فی الحال چھُ اَکھ اَکھ نفر چھُ پَکان، رِشتہٕ دار چھِ پَکان یِمَن۔ تہٕ آز چھُو تۄہہِ پَیی، کٔشیٖرِ منٛز چھِ سیہرٕ گٔری چلان وٕنکیٚنَس۔ دوس زاگان دوستس، بوے زاگان بٲیِس، بیٚنہِ زاگان بٲیِس، تہٕ یِہوٚے سلسلہٕ چھُ وٕنکیٚس کٔشیٖرِ منٛز چلان۔ تہٕ کامیاب چھُنہٕ کانٛہہ یژھان وٕچھُن کٲنٛسہِ کینٛہہ۔ وٕچھِو تُہۍ، سٲری چھِ وٕنکیٚنَس وٕچھان۔ وٕچھِو، پَکھ برونٛٹھ پَتہٕ عامر۔ اَکہِ اَکہِ چھِ سٲری فوٹوگراف کَڑان، ٹھیٖک چھا؟ کیٛاہ تۄہہِ درٛاو حظ کانٛہہ، درٛاوا کانٛہہ؟ ہا؟ یِم چھِ سٲری کَڑان۔ اَسہِ کوٚت گوٚو ہُہ، یُس حظ اَسہِ دُس پٮ۪ٹھ ؤلِتھ اوس؟ تہِ حظ؟ یِم چھِ ویٖجوَلز ہاوان تۄہہِ شہرِ سرینگر پٮ۪ٹھ۔ ییٚتٮ۪تھ اَسہِ تیٖتیٛاہ فوٹوگراف چھِ، مےٚ چھُ باسان کم تقریٖباً کۭتیٛاہ فوٹو آسان یِم؟ وٕچھ حظ ژٕ، یَتھ چھُ پٔتۍ کِنۍ ییٚکیٛاہ کیٛاہ تام کٔرِتھ۔ ییٚکیٛاہ۔ وٕچھ حظ ژٕ، بہٕ ہاوَے، بہٕ ہاوٕ ییٚکیٛاہ یوٗتاہ ہاوٕ بہٕ۔ ییٚکیٛاہ یوٗتاہ ہاوٕ بہٕ یہِ، وٕچھِو۔ ما پرٛزناوِ ما کانٛہہ؟ یوٗتاہ ہاوٕ بہٕ یہِ۔ یوٗتاہ ہاوٕ بہٕ یہِ فوٹوگراف۔ وٕچھِو، کلامہِ۔ وٕچھِو۔ فی الحال ہوو اَسہِ أمۍ سُنٛد تہِ، أمِس ما پرٛزناوِ کانٛہہ أڑسٕے ؤڑسٕے کانٛہہ گون، أکہِ ییٚمہِ حِساب ما پرٛزناوٮ۪س کانٛہہ۔ وٕچھِو تُہۍ اَتھ کیٛاہ چھُ پٔتۍ کِنۍ کٔرِتھ۔ یہِ گوٚو فی الحال یہِ، وٕچھِو تُہۍ یَتھ تہِ چھُ کیٛاہ تام لیکھِتھ۔ چھا وۄنۍ فوٹوگرافرن کٲنٛسہِ دِتمٕتۍ دٲرِتھ کِنہٕ کیٛاہ؟ مگر لُکن یُس وۄنۍ، کیٛاہ چھُو تۄہہِ باسان؟ ہُہ کوٚت گوٚو اَسہِ؟ تُہۍ کِتھ کٔنۍ چھِو وَنان یہِ سیرٕ؟ بہٕ چھُس وَنان کٲنٛسہِ فوٹوگرافرن ما، کیٛاہ سا چھِ حٲج صٲب ژےٚ باسان؟ یہِ چھا کٲنٛسہِ فوٹوگرافرن دیُتمُت؟ پیٖرس نِش ما آسان یی؟ یہِ چھُنہٕ حظ آسان پیٖرس نِش۔ ما آسان؟ مگر یِم تٲویٖز حِساب چھِ لُکھ وَنان۔ ہا؟ تٲویٖز چھُنہ لیکھِتھ۔ مگر ییٚمن ہُمِس درٛاو فوٹوگراف، تٔمِس درٛاو نا گَریُک فوٹوگراف۔ سُہ کَتہِ اوس فوٹوگرافر سُنٛد؟ وٕچھِو، تَمہِ حِساب ییٚمۍ وٕنہِ آیڈٮ۪نٹِفاے کوٚر فوٹو، تٔمۍ دوٚپ، یہِ اوس مےٚ گَرِ لگٲیِتھ لَبہِ۔ تٔمۍ ووٚن نا، مےٚ اوس لَبہِ لگٲیِتھ۔ اگر تٔمۍ اوس لَبہِ لگومُت فوٹو، فوٹوگرافرس نِش کِتھ کٔنۍ واتہِ؟ وٕچھِو تُہۍ یہِ کیٛاہ۔ وٕچھِو۔ وٕچھِو حظ تُہۍ کٔمِس تام کورِ لٔڑکہٕ سُنٛد تہِ چھُ۔ وٕچھِو، یَتھ چھُ ییٚکیٛاہ پٔتۍ کِنۍ لیکھِتھ۔ یہِ کیٛاہ چھُ کوٗر تہِ لٔڑکہٕ کۄس تام؟ یہِ کیٛاہ؟ یَتھ منٛز چھُ اکھ اکھ یِوان وٕنکیٚس لُکن ہُنٛد اکھ ہجوٗم آو وٕنکیٚنس یور۔ فوٹو چھِنہٕ أسۍ ہاوان کینٛہہ، أسۍ چھِ کوٗشِش کران، کیٛازِ کہِ یَتھ منٛز آسہِ کانٛہہ موج بیٚنہِ، پرٛایویسی چھِ گرن ہٕنٛز آسان، أسۍ چھِنہٕ یژھان فوٹو ہاوُن کینٛہہ۔ زیادٕ وَہَم چھُ تِمَن خدایا، گژھان، کانٛہہ چھُ وَنان، وۄنۍ گوٚژھ نہٕ میون نیرُن۔ ؤنِو، ؤنِو تُہۍ، کیٛاہ چھِو وَنان تُہۍ؟ بہٕ چھُس وَنان، زیادٕ وَہَم چھُ تِمَن گژھان، کانٛہہ چھُ وَنان، وۄنۍ گوٚژھ نہٕ میون نیرُن، تۄہہِ کوٚروٕ حظ یہِ کٲنٛسہِ ہُنٛد؟ آ، یہِ چھُ لال بازرٕ اَسہِ ہمساے۔ دَپان چھِ لال بازرٕ یِمَن ہمساے۔ وَلہٕ۔ وٕچھ کانٛہہ کُس حظ؟ نیرِ ییٚتنَس۔ وٕچھ کانٛہہ۔ یِمَن درٛاوا کانٛہہ؟ أکیٛاہ وٕنہِ آیہِ یِم، وٕنہِ آیہِ۔ تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ أکیٛاہ یِم کَتہِ پٮ۪ٹھ آیہِ؟ تہِ حظ؟ تۄہہِ وٕچھوٕ ویٖڈیو پیٖڈیو کینٛہہ؟ اہن حظ۔ دَپان اَسہِ وٕچھ ویٖڈیو۔ یہِ کیٛاہ چھُ یہِ وَنان؟ یہِ کَتیُک ووٚنوٕ تۄہہِ چھُ؟ یہِ چھُ عمر کالنی ہُنٛد۔ عمر کالنی لال بازرُک چھُ کُس تام۔ السلام علیکم۔ لُکھ چھِ ییٚتٮ۪تھ وٕنکیٚنَس وٕچھان سٲری۔ ہاں؟ نہ، فوٹوگرافر اگر یہِ آسہِ ہا، اَتھ منٛز درٛاو نفرٕ سُنٛد، وٕنی نیوٗ نا تٔمۍ فوٹو، دوٚپُن، یہِ اوس مےٚ گرِ لبہِ لٲگِتھ۔ اہن حظ، مےٚ حظ وٕچھ۔ تٔمۍ ووٚن، یہِ اوس مےٚ لبہِ لٲگِتھ فوٹو۔ تٔمۍ ووٚن، یہِ اوس لبہِ لٲگِتھ۔ تَمہِ حساب چھِ وَنان فوٹوگرافر تہِ آسہِ۔ مگر رِکھٕ چھِ دِتھ۔ تُہُنٛد تہِ چھا کینٛہہ؟ وعلیکم السلام۔ تُہۍ تہِ آیوا وٕچھنہِ؟ آ، سٲری آیہِ وٕچھنہِ، سون تہِ مَنہِ۔ کیٛاہ مسا چھُ؟ ٹھیٖک، تَلہٕ حظ۔ ٹیٖر ٲس گٔمٕژ ٹھیٖل جمع۔ اچھا، ٹھیٖک۔ چھےٚ نا، اَسہِ چھےٚ نا ٹیٖر ٲس گٔمٕژ ٹھیٖل جمع، وۄنۍ آسہِ أمِس گۄبیٚر گوٚمُت گرِ تہٕ ژھُنمُت دٲرِتھ۔ بیٚیہِ کیٛاہ آسہِ؟ وٕچھِو حظ، تُہۍ چھِو کورٮ۪ن ہِنٛدۍ، لٔڑکَن ہِنٛدۍ، مگر کہِ لیکھِتھ تہِ چھُ کیٛاہ تام پٔتھۍ کِنۍ۔ مےٚ ووٚن تۄہہِ بیٚیہِ، بہٕ ہٮ۪کہٕ نہٕ وٕنہِ یہِ کنفٲرٕم پننہِ اینڈٕ کٔرِتھ، یہِ ہسا چھُ کٲنٛسہِ دیُتمُت پیٖرن ویٖرن یا کینٛہہ۔ ییٚتٮ۪تھ چھِ یِم چیٖز چھِ نیران تَمہِ حسابہٕ، یہِ ہیٚکہِ کٲنٛسہِ فوٹوگرافر، مگر ییٚتٮ۪تھ درٛاو وٕنی نفرن ہٕنٛدۍ فوٹو، تِمو دوٚپ، یِم ہسا ٲسۍ أسۍ گرن منٛز یِم فوٹوگراف، تَمہِ حسابہٕ چھِ أسۍ وَنان۔ بوٚڑوٕ تۄہہِ کانٛہہ؟ نہ حظ، کِہیٖنۍ چھُنہٕ نیرٲنی، چھُنہٕ، وٕچھان چھِ کانٛہہ۔ دِوان چھِ أسۍ تہِ نظرا۔ کوٚڑا ییٚمہِ لیڈی کوٚڑا کانٛہہ فوٹوگراف؟ واریاہ چھِ درٛامٕتۍ۔ بچن ہٕنٛدۍ تہِ چھِ، وٕچھِو، لۄکٕٹۍ بچہِ، معصوٗم بچہِ چھِ۔ السلام علیکم۔ تُہۍ چھِو ٹھیٖک؟ تُہۍ کیٛاہ تُلان؟ اچھا، ژٕ چھُکھ مےٚ تُلان؟ یہِ چھُ ضروٗری کَرُن۔ ہاں؟ یہِ چھُ کَرُن ضروٗری۔ نہ، کیٛاہ فوٹو دِیِو۔ کوٚڑا کٲنٛسہِ؟ أکِو، یَتھ حظ چھُ گول ہیوٗ چھُ بَنان۔ أکِو۔ آ، بِلکُل۔ نہ، اَتھ سۭتۍ حظ چھُ۔ ہٲوۍ یہِ نا فوٹوگراف کینٛہہ؟ یوکُن، یوکُن۔ آ، یہِ چھُ حظ۔ ہے، تۄہہِ کیٛاہ باسان؟ انداز کیٛاہ باسان وۄنۍ؟ یَتھ منٛز آیہِ بٔچی چھِ۔ آ۔ یہِ کُن ہا، یہِ کُن۔ ٹھٔہر، ٹھٔہر، ٹھٔہر۔ تھاو یِتھ کٔنٮ۪تھ، یہِ ما ہاو، یہِ چھِ بٔچی کۄس تام۔ زانو نہٕ کانٛہہ؟ یہِ چھُ مےٚ باسان اَپٲری۔ ٹھٔہرِو اکھ سیکنڈ۔ درٛاوا بیٚیہِ کٲنٛسہِ ہُنٛد؟ ییٚمِس، یۄس یہِ لیڈی آے، یہِ کُس عادل چھُ؟ کیٛاہ حظ؟ یہِ کُس حظ چھُ؟ اچھا، یہِ چھُ أمِس ہیوٗ۔ وٕچھِو فوٹوگراف کۭتیاہ چھِ۔ أکِس چھِ یِوان لُکھ تہِ یوٚتَتھ، تِم چھِ وٕچھان۔ وۄنۍ چھِ وَنان کہِ فوٹوگرافرن تہِ آسہِ نہٕ یِتھ کٔنٮ۪تھ دیُتمُت دٲرِتھ کینٛہہ۔ تۄہہِ کیٛاہ باسان؟ تہِ حظ؟ مطلب چھُ کیٛاہ؟ مطلب چھُ کیٛاہ؟ مطلب چھُ یَتھ منٛز، یہِ چھُ کٔمۍ تام دِژمٕژ أڑۍ، یہِ گٮ۪ٹھٕ اکھ دٲرِتھ۔ ہتا، مےٚ کَتہِ چھُس دِوان دَگ؟ مےٚ گٮ۪ٹھٕ اکھ چھِ دِژمٕژ دٲرِتھ۔ اہن حظ۔ اَتھ منٛز درٛاے أڑۍ تِم دَپان بٮ۪مار چھِ۔ ٹھیٖک۔ یَتھ منٛز چھُ فون نمبر تہِ چھُ۔ مگر أکِس چھُنا تٲویٖز، وٕچھِو۔ ییٚکیٛاہ۔ تٲویٖز درٛاے واریاہ۔ کوٹا سَمبیومُت۔ آ، اَتھ حظ کَرو فون، اَتھ چھُنا فون نمبر پٔتھۍ کِنۍ۔ چلو، ژٕ کر أمِس نمبرس فون، یُس یہِ نمبر چھُ، ژٕ کر أمِس فون۔ آ، وٕچھِو۔ وعلیکم السلام۔ بٔرِتھ أمِس پیٖرَس۔ خبر کیٛاہ چھُ، چلو، کُن آ ژٕ بیٚیہِ پَکھ برٛونٛٹھ، وٕچھِو تُہۍ کۭتیاہ فوٹو۔ یُتھُے ٹُکرٕ کٔرۍتو تٔمِس تہِ یی فوٹو۔ مہرازس ہوو مےٚ، مہراز تہِ چھُ یتھ منٛز ییٚکیٛاہ۔ مہرنہِ چھِ یتھ منٛز، مہراز چھِ یتھ منٛز۔ کوٚرتھا ژےٚ فون؟ ژٕ پکھ تھوڑا یِکُن، پکھ یِکُن وَن ژٕ کَمہِ۔ کوٹ چھُ منٛز درٛامُت تٲویٖز، اَتھ چھُ پٔتۍ کِنۍ تُہُنٛد نمبر لیکھِتھ، تَوَے کوٚر اَسہِ تۄہہِ فون۔ تُہۍ ہیٚکِو یوٚتَن اَتھ چھِ فوٹو لیکھِتھ واریاہ۔ ہاں؟ یَتھ پٮ۪ٹھ چھُ نمبر۔ مُدثر عزیز وٕنکیٚس لایِو کران، تُہۍ وٕچھِو تہٕ ییٚکیٛاہ چھُ نمبر أمۍ سُنٛد، أمِس کوٚر اَسہِ فون تہِ، یَتھ چھُ ییٚکیٛاہ تٲویٖز چھُ ییٚکیٛاہ۔ اَتھ چھُ تٲویٖز بَنٲوِتھ برونٛٹھ، اَسہِ ووٚن تۄہہِ بٮ۪مار دٲری ما چھِ؟ یہِ چھَس بَلٕچ۔ یہِ چھَس بَلٕچ؟ یہِ چھُ چھَس بَلُک۔ ییٚمۍ سُنٛد نمبر درٛاو، یہِ چھُ چھَس بَلُک۔ نوا کدل جمع لٹا، کٔمِس تام چھُ۔ نمبر حظ ترٛاوِ بیٛاکھ۔ وَلہٕ حظ، ییٚکیٛاہ چھُ بیٛاکھ تٲویٖز۔ یہِ چھُ حٲج صٲب۔ تہٕ ییٚمِس حٲج صٲبَس کیٛاہ تٲویٖز کران؟ تَتھ یہِ ما ہاو، یہِ ما ہاو۔ ہاو یِتھ کٔنۍ۔ نہ، أسۍ ہٮ۪کو نہٕ وۄنۍ ؤنِتھ کیٛاہ چھُ تہٕ ییٚمہِ حِساب اَسہِ وٕچھ۔ یہِ چھُ بیٛاکھ نمبر۔ مگر ییٖتیٛاہ فوٹو چِٹھٕ آسن نہٕ کینٛہہ۔ نہ، بیٚیہِ کوٚڑ نا ہُمۍ لوٚب نا فوٹو، ییٚمۍ أمۍ فوٹو کٔڑۍ پنٕنۍ یَتھ منٛز، تٔمۍ دوٚپ، السلام علیکم، تُہی چھِوا؟ چلو حظ۔ تُہۍ کَتہِ چھِو بسان؟ روٗنۍ وار۔ کہِ ییٚمۍ سُنٛد فوٹوگراف درٛاو؟ یُس چون فوٹوگراف وٕنی مےٚ ہوو یَتھ پٮ۪ٹھ، یہِ کِتھ کٔنۍ ووت اور؟ مےٚ نہ چھَنہٕ پَیی۔ ژےٚ کَتہِ اوسُے یہِ فوٹو؟ یہِ اوس مےٚ تُلمُت یَتھ پٮ۪ٹھ، یہِ اوس وٹس ایپَس پٮ۪ٹھ آسہِ ہا مےٚ یہِ کیٛاہ، ییٚمۍ سُنٛد فوٹوگراف تہِ درٛاو، یہِ آو روٗنۍ وارِ پٮ۪ٹھ وٕنکیٚنَس یور۔ ٹھیٖک۔ وٹس ایپَس پٮ۪ٹھ، مگر یہِ چھُ آرجِنل فوٹو۔ یہِ چھُ آرجِنل۔ یہِ چھُ آرجِنل فوٹو یُس أمۍ سُنٛد درٛاو۔ ژےٚ چھُتھا دیُتمُت کٲنٛسہِ فوٹو؟ آسٮ۪م دیُتمُت، یاد چھُم نہٕ کینٛہہ۔ تہٕ یہِ کہِ یہِ آو بِچارٕ یوٚتَتھ، تٔمۍ سُنٛد یہِ فوٹوگراف اکھ درٛاو۔ یہِ چھُے قٲدۍ کدل آسان۔ قٲدۍ کدلُک تہِ چھُ کُس تام ییٚکیٛاہ۔ ییٚکیٛاہ أمۍ سُنٛد فوٹوگراف تہِ درٛاو۔ فِلحال چھُس نہٕ بہٕ فوٹو ہاوان یَتھ منٛز تہِ کینٛہہ تہِ، اَسہِ تہِ چھُ پٮ۪وان تھوڑا پرٛایویسی تہِ کَرٕنۍ۔ آ، یہِ چھا چونُے؟ یہِ کیٛاہ چھُ نفر؟ تَل حظ یُکُن یہِ۔ یہِ کیٛاہ درٛاو کہِ یہِ نفر لٔڑکہٕ درٛاو؟ یہِ کیٛاہ چھُ أمۍ سُنٛد فوٹوگراف؟ اَتھ چھُ پٔتۍ کِنۍ سِگنیچر کٔرِتھ۔ یہِ کیٛاہ چھُ وٕچھِو؟ یہِ کَتہِ اوسُتھ ژےٚ تُلمُت؟ یہِ چھُ آرجِنل فوٹو مگر۔ مسجد نیٚبرٕ کَنہِ۔ یہِ اوسُے ژےٚ گرِ فوٹو؟ نہ، نہ۔ تیٚلہِ؟ یَتھ آسہِ ہا کوٚڑمُت پرنٹ۔ اچھا، یہِ چھُکھ پرنٹ کوٚڑمُت۔ دَپان مےٚ چھُ یہِ چھا موبایلَس چٲنِس پٮ۪ٹھ اوس وٹس ایپَس پٮ۪ٹھ؟ دَپان یہِ چھُ اوسمُت یَتھ مےٚ تھوٚمُت وٹس ایپَس پٮ۪ٹھ اوسمُت فوٹوگراف پروفایل تھوٚمُت۔ یہِ چھُ پرنٹ آوُٹ کوٚڑمُت۔ یَتھ تہِ چھُ کیٛاہ تام لیکھِتھ۔ یہِ کیٛاہ؟ ژےٚ کینٛہہ باسان کینٛہہ؟ ہاں؟ کِہیٖنۍ، شُکُر خۄدایَس کُن۔ دَپان یہِ ہسا چھُ مےٚ وٹس ایپ تھوٚمُت، یہِ چھُکھ پرنٹ آوُٹ کوٚڑمُت۔ اَتھ منٛز چھُ، تھاو حظ یہِ فولڈ کٔرِتھ۔ یہِ درٛاوا کَتھ؟ آ، یِمن درٛاو کُس تام؟ أمۍ کیٛاہ ووٚن؟ مےٚ چھَنہٕ پَے کِہیٖنۍ، یہِ چھُ ٹھانٛٹھ۔ ٹھیٖک۔ یِمن چھُ یہِ۔ مگر فوٹوگرافرس نِش آسُن۔ ملار رٔٹِتھ۔ تَتہِ ہاو مےٚ فوٹو۔ یہِ چھُ ملار رٔٹِتھ۔ ملار رٔٹِتھ۔ یہِ چھُ ملار رٔٹِتھ دَپان۔ یاسُن چھُ أمِس ناو، یاسُن۔ یہِ چھُ رینا واریُک، ہا؟ یَتھ ہا چھُ نمبرٕے۔ رینا واریُک، ہر کُنہِ علاقہٕ شہرٕکۍ۔ تھوڑا روٗزِو پتھ پتھ۔ ہے، یہِ چھُ ییٚمۍ سُنٛد ایڈرَس۔ یہِ چھُ فوٹوگراف سُنٛد۔ یہِ چھُ بِچارٕ اَتھ منٛز یہِ۔ ٹھیٖک، تَلہٕ حظ یِکُن پَنُن پَکھ۔ ویٖڈیو کٔرۍزیو شِیر۔ کٔمۍ کٔرۍ؟ ہاں۔ یہِ پیٖر کِتھ کٔنۍ نَنہِ وۄنۍ یِہوٚے نا یِہوٚے؟ کَتہِ چھُ؟ تَوَے چھُس بہٕ اورٕ یورٕ آسان نَژان۔ مگر چھِ شہرکی چھِ سٲری، چھِنا؟ مگر یِم دیٖزیو پُلیٖسَس اَتھِ۔ ہے، یِم ہسا دیٖزیو سٲری فوٹوگراف پُلیٖسَس اَتھِ وۄنۍ۔ مےٚ ؤنۍ تو تُہۍ گۄڈٕ اَکھ کَتھ۔ تٲویٖز وٲویٖز درٛاے اَتھ منٛز۔ کیٛاہ باسان، تۄہہِ چھا باسان یہِ چھُ فوٹوگرافر سُنٛد تی حظ؟ مگر أکیٛاہ آو نا یہِ، أسۍ وَنو وۄنۍ فوٹوگرافر سُنٛد چھُ، یُس یہِ وٕنی آو۔ تٔمۍ سُنٛد۔ یہِ کُس چھُ؟ کُس درٛاو؟ تَلہ کُس درٛاو؟ اَہَن حظ، یہِ ہُہ حظ، یُس زَن نَژان چھِ آسان۔ کیٛاہ وَنان آز؟ مٔتھۍ لٲگمٕژ وٕنکیٚن۔ یہِ ہسا یہِ تَلہ۔ أمِس چھُ بِزنِس بِلکُل زیٖرو گوٚمُت۔ نوٗر باغ۔ یا یہِ ما کَڑِ مےٚ قٲدۍ کٔرِتھ چھِ یہِ ملار رٔٹِو قٲدۍ۔ مےٚ کَتہِ نمبر یِہُنٛد؟ یہِ کیٛاہ کوٚرُکھ؟ وٕچھ سا، یہِ کیٛاہ درٛاو کیٛاہ تام بیٚیہِ۔ وٕچھ حظ۔ یہِ چھُ ملار رٔٹِتھ۔ اللہ تعالیٰ کٔرِن پَنُن فضل، رحم کٔرِن میانہِ پاک پروردگارا۔ یہِ چھُ مگر ڈاوُن ٹاوُنٕے، ڈاوُن ٹاوُنٕے۔ یہِ حظ چھُ سورُے، یہِ چھُ مےٚ باسان، رب العالمین کٔرنَکھ رحم، رب العالمین کٔرنَکھ رحم۔ فیملی چھِ ییٚکیٛاہ پوٗرٕ، وٕچھِو۔ یہِ چھِ پوٗرٕ فیملی، وٕچھِو، مےٚ تھوٚو تھوڑا یِتھ کٔنٮ۪تھ۔ یہِ چھِ پوٗرٕ فیملی۔ بابڑیمُک تہِ درٛاو۔ تھوڑا پَکھ برٛونٛٹھ۔ ہاں، نہ، تھوڑا پَکھ، نہیں، نہیں، کُلوز۔ اگر یہِ چیٖز آسہِ نا، اگر یہِ تہِ چیٖز آسہِ، اللہ تعالیٰ کَرِ رحم۔ تۄہہِ کیٛاہ باسان؟ مےٚ چھُ باسان، مطلب، اگر یُتھ ہیوٗ آسہِ نا، یُتھ أسۍ وٕچھان چھِ ییٚتہِ۔ یہِ چھُ مےٚ رِشتہٕ دار۔ تھاو تہٕ فوٹو ما آو؟ اگر یہِ تہِ چیٖز آسہِ نا، رب العالمین، أسۍ حظ چھِ ختم کٲشِر۔ تٔمۍ تام کٔرۍ پنٕنۍ رِشتہٕ دار باے۔ یہِ حظ چھِ کٲشِر۔ دَپان جج چھِ تہِ حظ۔ یہِ چھُ سورُے تعصُب، حسد۔ جج چھِ۔ کَتہِ چھُے نمبر لیکھِتھ؟ تۄہہِ کٔمۍ ووٚنوٕ؟ تۄہہِ وٕچھوٕ حظ کانٛہہ فوٹو؟ نہ، ؤنِو تُہۍ یِتھَے کٔنی۔ مےٚ حظ چھُ یہِ مام اَصلی۔ ٹھیٖک۔ أمۍ چھِ اَسہِ پانٛژھ سرجری آمژٕ۔ لٔے، وٕچھِو۔ نَو چھِ، وۄنۍ چھِ کِڈنی پٮ۪ٹھ سٹون، پالسِسٹِک حظ۔ نَو سرجری چھےٚ، یہِ تۄہہِ وٕچھوٕ حظ لایِو؟ میٲنِس مامَس، مےٚ کوٚر تۄہہِ میسیج تہِ۔ ٹھیٖک۔ مگر اَتھ منٛز کیٛاہ وٕچھ مےٚ؟ یُس اوس ییٚتہِ اوس یہِ فوٹوگراف۔ ٹھیٖک۔ أمۍ چھِ اَسہِ پانٛژھ سرجری آمژٕ۔ پانٛژھ، ییٚمۍ چھُ مام وٕچھمُت لایِوَس منٛز فوٹوگراف، تٔمِس چھِ پانٛژھ سرجری آمژٕ۔ أمۍ چھِ سِکِستھ سرجری وۄنۍ۔ ٹھیٖک۔ تِکیٛازِ أمۍ چھِ، تُہۍ کَتہِ پٮ۪ٹھ آیوٕ یور؟ مَلارَٹہِ۔ مَلارَٹہِ پٮ۪ٹھ آیوٕ۔ لۄکُٹ فوٹو ژھانٛڈان۔ وۄنۍ ما چھُ فوٹوگرافر سۭتۍ؟ کَتہِ چھُ مام؟ اچھا، یہِ کیٛاہ یہِ؟ یہِ فی الحال ہاوو وۄنۍ أسۍ، کیٛازِ یہِ چھِ رِشتہٕ دار۔ کیٛاہ دٔلیٖل چھِ ییٚکیٛاہ أمۍ سٕنٛز؟ یہِ چھُ مَلارَٹہِ۔ لاسٹ 5 یِیٲرٕس گٔے أمِس، 5 ؤری گٔے برابر۔ سُہ کَتہِ چھُ؟ أکیٛاہ تِم چھِ مےٚ سۭتۍ۔ مولوی صٲب تہِ آو اَسہِ یور۔ یِم چھِ پوٗرٕ ختم۔ یِم چھا ختم؟ پوٗرٕ حظ پوٗرٕ۔ گۄڈٕنِچ سرجری آسہِ، زنٛگہِ گٔے یِمن گۄڈٕنِچ سرجری۔ دوٚیِم سرجری آیہِ أمِس۔ یہِ کیٛاہ چھُ یہِ؟ یہِ فوٹوگراف کَتہِ حظ چھُے ژےٚ یہِ فوٹوگراف تُلمُت؟ یہِ حظ چھُ مےٚ تُلمُت خانٛدرُک دۄہ گرِ۔ یہِ چھُ خانٛدرُک دۄہ گرِ تُلمُت۔ تۄہہِ اوسوٕ کَتھ، تَلہٕ حظ اُکُن پَہن پَکھ۔ یہِ فوٹوگراف کِتھ کٔنۍ درٛاو تیٚلہِ گرِ نٮ۪بر، کِتھ کٔنۍ درٛاو یہِ؟ مےٚ نہ حظ چھَنہٕ پانَس پَے، مےٚ آیہِ پانٛژھ سرجری اَتہِ پٮ۪ٹھ۔ پانٛژھ سرجری چھِ أمِس آمژٕ۔ وٕچھ حظ، وۄنۍ وَنو فوٹوگراف، ژےٚ چھُتھ حظ گرِ تُلمُت؟ اہن حظ، آ، گرِ چھُ۔ یہِ اوسُے ژےٚ پرنٹ آوُٹ کوٚڑمُت، یہِ فوٹوگراف چھُ ژےٚ پرنٹ آوُٹ کوٚڑمُت؟ نہ حظ، مےٚ چھُنہٕ پرنٹ آوُٹ کوٚڑمُت۔ دَپان مےٚ چھُنہٕ پرنٹ کوٚڑمُت کینٛہہ۔ یہِ رٔٹۍ تو تُہۍ، یہِ کیٛاہ چھُ فی الحال، یہِ کیٛاہ نفر، یہِ کیٛاہ چھُ وِکٹم دَپان پانٛژھ سرجری آیہِ مےٚ۔ وٕچھِو تُہۍ، فی الحال أسۍ چھِنہٕ یَتھ منٛز سٲری فوٹوگراف، یَتھ منٛز کٔڑِکھ اَکھ دَپان جج باے اَکھ چھِ اَتھ منٛز۔ اوس کُس تام وَنان رِشتہٕ دار میٲنۍ چھِ۔ وۄنۍ ما ہاوو أمۍ سُنٛد فوٹوگراف؟ نہ، اَسہِ چھُ بیٚیہِ فوٹو، مےٚ چھُ باسان، اَسہِ چھُ بیٚیہِ فوٹو یَتھ منٛز۔ تُہۍ وٕچھِو، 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 آ، ژٕ بیٚہہ پَتھ کُن بِہِتھ، تُہۍ یِیِو۔ تُہۍ کَتہِ چھِو؟ جِناب۔ أکیٛاہ چھُ یہِ، ییٚمۍ سُنٛد فوٹوگراف درٛاو، یہِ کیٛاہ وٕچھِو تُہۍ، یہِ کیٛاہ؟ دَپان پانٛژھ سرجری آیہِ مےٚ۔ تَلہٕ عامر، یہِ کیٛاہ چھُ پانٛژھ سرجری آمژٕ أمِس؟ مےٚ وَن تہٕ حظ اَکھ کَتھ، کوٗتاہ کال گوٚو تۄہہِ بٮ۪مار؟ مےٚ حظ گٔے لگ بگ 7 ؤری۔ 7 ؤری چھِ أمِس بٮ۪مار گٔمٕتۍ۔ ہے، مولوی صٲب کوٚت حظ گوٚو؟ یہِ کُس چھُ؟ یہِ کُس حظ چھُ؟ یہِ حظ چھِ مےٚ ماستٕر بیٚنہِ۔ وٕچھِو تُہۍ، ییٚمۍ سٕنٛز ماستٕر بیٚنہِ تہِ درٛاے، بہٕ ہاوٕ نہٕ پوٗرٕ فوٹو کینٛہہ۔ یہِ کیٛاہ کٔڑ أمۍ ماستٕر بیٚنہِ تہِ اَمہِ منٛز؟ یہِ چھِ حظ ٹھیٖک؟ اہن حظ، بٮ۪مارٕے۔ یہِ تہِ چھا بٮ۪مار؟ اہن حظ، یہِ تہِ۔ ییٚمۍ کٔڑ ماستٕر بیٚنہِ لۄکٕٹ نوجوان، دَپان یہِ تہِ چھِ بٮ۪مار۔ رَٹ حظ یہِ فوٹو تہِ۔ ماستٕر بیٚنہِ تہِ کٔڑ۔ نہ، وۄنۍ اَمہِ موٗجوٗب ووٚن اَسہِ، یہِ چھُنہٕ فوٹوگرافر سُنٛد کینٛہہ۔ اَسہِ چھِ واریاہ فوٹو۔ پٔکِو، دَپان اَسہِ وٕچھ واریاہ فوٹوگراف۔ ہُپٲرۍ ما دِمو نظر، ہُپٲرۍ کِنۍ؟ کَتہِ؟ مگر اَسہِ چھِ ریٖسنٹ، أڑۍ حظ چھِ پرٛٲنۍ آسان۔ کیٛاہ چھِ؟ اَصلی یہِ ترٛٲوِتھ ژھٕننہٕ خٲطرٕ۔ ٹھیٖک، تَلہٕ حظ یَپٲرۍ وٕچھ۔ یِم چھِ أنۍمٕتۍ یِم اَصلی ترٛٲوِتھ ژھٕننہٕ خٲطرٕ دٔریاوَس۔ یہِ چھُ گوٚمُت أنٛدۍ بٔٹھِس پٮ۪ٹھ پیوٚمُت۔ وۄنۍ تُلُے نفر نیرِ، تٔمۍ ترٛوو وٕچھ۔ دَپان أمۍ چھِ ٲسمٕتۍ تِم دٔریاوَس منٛز ژھٕنمٕتۍ۔ آ، تی چھُ اوسمُت دٔریاوَس۔ ٹھیٖک، بیٚیہِ درٛاو حظ تۄہہِ کٲنٛسہِ ہُنٛد؟ مُشتاق احمد۔ ہے، مُدثر صٲب، اَتھ تُہۍ وٕچھِو، یہِ چھُ سیوٚد پرنٹ کٔڑِتھ۔ آ، یہِ چھُ پرنٹ آوُٹ۔ یہِ چھُ پرنٹ، یہِ چھُنہٕ رمضان کٲنٛسہِ دیُتمُت پرنٹ کینٛہہ۔ یہِ چھُ برابر۔ یہِ چھُ پرنٹ آوُٹ۔ یہِ چھُ بچہِ چھُ۔ یَتھ منٛز چھُ لۄکُٹ معصوٗم بچہِ۔ یہِ تہِ گُزریو، یہِ لٔڑکہٕ تہِ گُزریو، یہِ چھُ نٲوِد کوٚتلُک۔ دَپان نٲوِد کوٚتلُک لٔڑکہٕ، یہِ چھُ گُزریومُت، یہِ چھُ گُزریومُت۔ بہٕ ہاوٕ نہٕ فوٹو کینٛہہ، یہِ چھُ گُزریومُت۔ یہِ چھُ حظ گُزریومُت؟ یہِ گُزریو بِچار۔ عامر۔ تُہۍ نٲوِد کوٚتلُک لٔڑکہٕ اکھ۔ فوٹو آسہِ ہا فوٹوگرافر تُلُن، یَتھ اکھ، زٕ، ترٛےٚ، وٕچھِو۔ یَتھ چھُ نمبر لیکھِتھ فوٹوگراف۔ یَتھ چھُ لیکھِتھ 1، 2، 3، 4، 5۔ فوٹوگرافس پٮ۪ٹھ چھُ، یَتھ چھُ لیکھِتھ فوٹوگرافس پٮ۪ٹھ 1، 2، 3، 4، 5 تہِ۔ نہ سٲری۔ یہِ چھُ نٲوِد کوٚتلُک۔ یہِ چھُ نٲوِد کوٚتلُک۔ کیٛاہ چھُ کٔڑِتھ پرنٹ؟ پرنٹ حظ چھُ کٔڑِتھ۔ تَلہٕ حظ، تَلہٕ حظ، عامر ژٕ پَکھ، تَلہٕ حظ تُہۍ پٔکِو تھوڑا ترٛٲیِو أمِس جاے تہِ میٲنِس نفرَس۔ تَلہٕ حظ، ہے، پَتھ پَہَن پٔکِو، تھوڑا پٔکِو پَتھ پَہَن۔ تھوڑا پٔکِو پَتھ پَہَن۔ آ، تَلہٕ حظ، کُس چھُ؟ آ، یہِ چھُ مُشتاق احمد۔ آ، یہِ چھُ تۄہہِ وِجوَل ساوان شہرِ سرینگر پٮ۪ٹھے۔ ییٚتٮ۪تھ آز مارنِنگ ٹایمَس منٛز چھُ کُس تام آمُت دٔریاے جہلِمَس منٛز، یِم فوٹو ژھٕنیمٕتۍ دٲرِتھ، مگر یِم چھِنہٕ دٔریاوَس منٛز گٔمٕتۍ کینٛہہ۔ تہٕ أسۍ ٲسۍ انداز لگاوان، مےٚ چھِ کٲنٛسہِ فوٹوگرافر سُنٛد۔ دوٗر ہٲوزٮ۪ن نہٕ کینٛہہ۔ کُس چھُ یہِ، کُس چھُ؟ یہِ چھا گُزریومُت؟ نہ، نہ۔ اکھ چھُ یہِ پسنٛد باغ۔ ٹھیٖک۔ یہِ زانن بہٕ۔ ہے، مان أمِس۔ ہے، فوٹو نہ اَن پَتہٕ۔ ژٕ۔ یہِ موٗد بِچارٕ۔ یہِ چھُ لٔڑکہٕ موٗدمُت۔ سُہ چھُ ییٚکیٛاہ بیٚیہِ فوٹو، سُہ چھُ بیٚیہِ فوٹوگراف۔ أمِس چھِ بیٚیہِ فوٹوگراف اَتھ منٛز۔ یہِ گُزریو، یہِ گُزریو۔ اوہ، اوہ۔ اوہ، اوہ، میانہِ خۄدایا۔ تَلہ۔ رحم ما کٔرۍ زِ۔ پوٗرٕ کٔشیٖر حظ چھِ وٕچھان، اَکہِ اَکہِ اِنسٲنی۔ کیٛاہ اوس خان گُزریو، سُہ چھُ دوست اوس۔ کَتہِ، ژےٚ کُس گُزریو؟ سُہ چھُ دوست حظ، دوست، دَپان دوست ہسا اوس مےٚ، سُہ درٛاوا فوٹو اَمہِ منٛز؟ اَہَن حظ، آ، فوٹو۔ تٔمِس کیٛاہ دٔلیٖل گٔے؟ لۄکُٹ، 22 وُہُر گُزریو۔ تٔمِس کیٛاہ دٔلیٖل گٔے؟ ہاں، تٔمِس حظ، سُہ حظ گوٚو ہارٹ اَٹیک تہٕ موٗد۔ کالہٕ شۄنٛگ صُبحَس ووٚتھُے نہٕ۔ سُہ فوٹوگراف درٛاوا اَمہِ منٛز؟ آ، آ، آ۔ نٲوِد کٔدلُک درٛاوا فوٹوگراف؟ لۄکُٹ کُنُے اوس سُہ۔ وٕچھان۔ تاشوان۔ یِم چھِ کٔمۍ تام ژھٕنمٕتۍ دٔریاوَس منٛز۔ مگر اَڑٮ۪ن چھُ کوٚرمُت سیرٕ، اَڑٮ۪ن چھُنہٕ کٔرِتھٕے وُنہِ۔ اَڑٮ۪ن چھُ کٔرِتھ، اَڑٮ۪ن چھُ۔ یہِ کٔمۍ بَلاے کوٚرمُت تٲویٖز؟ کیٛاہ چھِ پَتہ؟ یِہوٚے چھِ حظ؟ عامر، کر ژٕ ختم۔